یِمن تہِ گرس منٛز میٖٹر چھِنہٕ لٲگِتھ کِہیٖنۍ، تِم کرن یہِ ویٖڈیو شِیر تِمن سۭتۍ یِمن گرس منٛز میٖٹر چھِ لٲگِتھ حض۔ تمام تِم نفر یِمن گرس منٛز آزٕ میٖٹر چھِ لٲگِتھ، خۄداے سٕنٛدِ خٲطرٕ ؤنۍتو پوٚز، اگر أکِس غریٖب گرس تہِ وۄنۍ میٖٹر لاگن، یہِ ؤنۍتو کہِ أکِس رٮ۪تس کوتاہ چھِ ایوریجن بِل حض کھسان میٖٹرس؟ اگر گرس منٛز اکھ اِنڈکشن یی استعمال کرنہٕ، اکھ گیٖزر یی استعمال کرنہٕ، یا اَمہِ علاوٕ کُنہِ ساتہٕ پرٛٮ۪س یی استعمال کرنہٕ، یا بٕلووَر یی استعمال کرنہٕ، تِکیازِ ونٛدٕ چھُ وۄنۍ یِنہٕ وول، گیٖزر تہِ گژھِ وۄنۍ زیادٕ استعمال، بٕلووَر تہِ گژھِ وۄنۍ زیادٕ استعمال، اور اِنڈکشن گژھِ آلریڈی استعمالٕے۔ خۄداے سٕنٛدِ خٲطرٕ ؤنۍتو لوٗکن صحیح صحیح، یِمن تہِ گرس منٛز آزٕ میٖٹر چھُ لٲگِتھ، یِمن تہِ میٖٹر حساب آزٕ بِل چھِ یِوان، تِم لیکھتن پوٚز پوٚز کہِ کوتاہ چھو تۄہہِ یِوان أکِس رٮ۪تس حض میٖٹر حسابہٕ بِل۔ یہِ ویٖڈیو کرن سٲری شِیر تاکہِ غریٖب لُکھ تہِ وٕچھن کہِ ٲخٕر کار بِل کۭژاہ چھِ یِوان میٖٹر لگاونہٕ پتہٕ حض، اور تِم کرن پانہٕ پنُن۔